بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، تۄہہِ چھِ پَے کہِ اکثر بیشتر چھُس بہٕ مسالہٕ والٮ۪ن پٮ۪ٹھ زیادٕ ویٖڈیو بناوان۔ وٕنکیٚنَس چھِ أسۍ بالکل پٲریٖوَن چوکَس منٛز، یُس تُہۍ یہِ چوک چھِو ییٚتنَس وٕچھان، یہِ چھُ بالکل پٲریٖوَن چوک۔ بہٕ کیٛازِ چھُس مسالہٕ والٮ۪ن پٮ۪ٹھ زیادٕ ویٖڈیو بناوان؟ مےٚ چھُ پانَس مسالہٕ پسنٛد، بہٕ چھُس پانہٕ کھٮ۪وان، بہٕ چھُس مسالُک سخ شوقیٖن تہٕ بیٚیہِ چھُ سارنٕے مسالہٕ پسنٛدٕے۔ تہٕ آز چھِ أسۍ پٲریٖوَن چوکَس منٛز اَمہِ غرضہٕ خٲطرٕ، کینٛہہ یارو دوستو کوٚر مےٚ فون، دوٚپُکھ، "مسالَس نہ حظ چھُنہٕ منظوٗر صٲب سُہ مَزہ کینٛہہ یُس مسالَس آسان اوس۔" وۄنۍ آیہِ أسۍ وٕنکیٚنَس پٲریٖوَن چوکَس منٛز، ییٚتہِ نَس چھُ اَسہِ سیٖنیَر مسالہٕ وول اَکھ، ییٚمۍ سُنٛد ناو چھُ محمد یوٗسُف ڈار صٲب۔ یِم چھِ واریاہ اَصٕل مسالہٕ بَناوان۔ بہٕ چھُس شامَس ڈیلی یوٚتنَس نیران پٲریٖوَن چوکَس منٛز، پانہٕ تہِ چھُس بہٕ مسالہٕ کھٮ۪وان۔ تہٕ وٕنکیٚس کَرو أسۍ أمِس سۭتۍ کَتھ باتھ کہِ یہِ مسالہٕ کِتھ کٔنۍ چھِو تُہۍ بَناوان، تاکہِ أمۍ سٕنٛز مسیج واتہِ باقیَن مسالہٕ والٮ۪ن نِش تہٕ تِم تہِ بَناون یِتھَے کٔنۍ مسالہٕ کہِ یِم زَن سٲنۍ وِوٲرٕس چھِ، یِم زَن لُکھ چھِ، سٲنۍ یار دوس مسالہٕ کھٮ۪وان، تِہِنٛز روزِ نہٕ شِکایت کٕہٕنۍ۔ ڈار صٲب، السلام علیکم۔ أسۍ چھِ چِنٛگم ماسَس منٛز۔ وعلیکم السلام۔ ڈار صٲب، اکثر بیشتر چھُو تُہۍ شامَس آسان لگ بگ ییٚتنَس، یَتھ پنٛنِس گامَس منٛز، پٲریٖوَنَس منٛز مسالہٕ کٕنان، ٹھیٖک چھا؟ بہٕ تہِ چھُس لگ بگ یِوان یوٚتنَس، بہٕ تہِ چھُس ڈیلی ییٚتنَس مسالہٕ کھٮ۪وان۔ مسالَس تُہٕنٛدِس چھِ الگ اَکھ لطافت اَکھ۔ بہٕ چھُس اکثر بیشتر، تۄہہِ چھو پَے، زیادٕ مسالہٕ والٮ۪ن پٮ۪ٹھٕے ویٖڈیو بَناوان، مگر آز آیہِ مےٚ تھوڑا، یارو دوستو کوٚر واریاہو فون، مسالہٕ حظ کھیوٚو اَسہِ واریاہَن جایَن، تَتھ مسالَس چھُنہٕ تیوٗت مَزٕ کینٛہہ۔ سارنٕے ہٕنٛز وَنہٕ نہٕ بہٕ کَتھ، آسہِ کانٛہہ مسالہٕ وولا تیُتھ۔ تہٕ مےٚ ؤنۍ تو، تُہۍ کیٛاہ چھِو اَتھ مسالَس ترٛاوان تہٕ ییٚمہِ سۭتۍ یوٗت لطافت چھِ اَتھ مسالَس آسان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس روزان کۄلگامہِ پٲریٖوَن۔ مسالہٕ بناونُک مقصد تہٕ کٕننُک مقصد تہٕ کھٮ۪نُک مقصد یہِ کیٛاہ چھُ؟ اکثر اوسُس بہٕ شہرس منٛز مٔزوٗرۍ کران، یہِ مسالہٕ ہیوٚچھ مےٚ تتہِ بناوُن۔ بِلکُل، گوٚو تۄہہِ چھُو شہر، تۄہہِ چھُو، مٲنِو تُہۍ، ٹرینِنٛگ کٔرمٕژ گۄڈٕ، مسالہٕ ہیوٚچھمُت بناوُن، اَدٕ چھُو تُہۍ مسالہٕ بناوان۔ آ، أسۍ ٲسۍ مسالہٕ وٲلِس أکِس نِش یہِ گژھان مسالہٕ کھیٚنہِ۔ اکثر اوسُس بہٕ دۄہے کھٮ۪وان شامنس تٔمِس نِش مسالہٕ، پتہٕ اوسُس بہٕ تٔمِس دپان، سُہ تہِ اوس اللہ تعالیٰ ہن رُت کوٚرمُت، تہٕ ییٚمۍ مےٚ یہِ ہوو کہِ یہِ مسالہٕ بناوُن کِتھ پٲٹھۍ چھُ۔ پتہٕ اوس سُہ مٔنٛزۍ گژھان گرٕ یا دُکانس پٮ۪ٹھ، سُہ اوس مےٚ اتنس تھاوان۔ بہٕ اوسُس وٕچھان ییٚمِس چھا راتھ کوٗتاہ مزٕ اوس یتھ، آز کوٗتاہ مزٕ چھُ، پگاہ کوٗتاہ مزٕ اوس اتھ۔ تہٕ یِتھے یِتھے پٲٹھۍ تہٕ ژھُن مےٚ پتہٕ یہِ مزٕ ترٛٲوتھٕے۔ البتہ وۄنۍ گوٚو مےٚ کم کینٛژھا کال بیٚیہِ یہِ کران۔ وۄنۍ اکثر مسالس مزٕ کیازِ چھُنہٕ؟ مزٕ چھُنہٕ امہِ موٗجوٗب مسالس، مسالس ژھٕنۍ، مےٚ چھُنہٕ تِمن مسالہٕ والٮ۪ن ہُنٛد حسد کینٛہہ، یِم مسالہٕ وٲلۍ مسالہٕ چھِ کٕنان۔ اللہ تعالیٰ سوٗزِن تِمن پنُن روزگار، گرِ کٔرنکھ آباد۔ مٹیٖریل چھِنہٕ اکثر لاگان سٲری مسالہٕ وٲلۍ مٹیٖریل کینٛہہ، یِتھ پٲٹھۍ وَنو مسالس مٹیٖریل لاگُن۔ یُس مسالہٕ وول مٹیٖریل لاگہِ تہٕ مسالس گژھِ آٹومیٹِک پانے مزٕ۔ گوٚو اَتھ چھِ مٹیٖریلس منٛزٕے تیٚلہِ یِمن کینٛہہ کٔمی روزان۔ مزٕ، آ، بہٕ چھُس نہٕ تہِ کران کینٛہہ۔ بہٕ چھُس، اگر بہٕ دۄہس کٕنہٕ ژۄچس 200، 300، 400 کٕنہٕ بہٕ، بہٕ چھُس کران کٲم، اگر بہٕ 400 ژۄچن منٛز زینہٕ مثال رۄپیہِ 1000، اگر بہٕ 800 زینہٕ، 700 زینہٕ، بہٕ چھُس تِم 300 تہِ أتھۍ مٹیٖریلس لاگان۔ کیٛازِ چھُس لاگان؟ اکثر چھِ بچہِ کھٮ۪وان یہِ مسالہٕ۔ اکثر زیادٕ چھُس بہٕ وٕچھان سانہِ ماجہِ بیٚنہِ کورِ، بیٚیہِ لۄکٕٹۍ لۄکٕٹۍ یہِ کہِ یِتھی بچہِ کھٮ۪وان مسالہٕ۔ یہِ چھُ اکثر یُس یہِ بچہِ چھُ، یہِ چھُسن بہٕ اکثر وٕچھان، یام کہِ مےٚ چھاتہٕ چھِ آسان کھولنَے، تام چھِ یہِ مےٚ آسان أنۍمٕژ دَو۔ چلو، أمِس سۭتۍ تہِ کرو أسۍ 1 مِنٹ، أمِس سۭتۍ کرو کتھ باتھ۔ گوٚبُر، تۄہہِ کیٛاہ چھُو ناو؟ حازم۔ ژٕ چھُکھا یہِ مسالہٕ کھیٚنہِ یوٚتَن یِوان؟ آ۔ ڈیلی یا کِنہٕ کُنہِ کُنہِ ساتہٕ؟ ڈیلی۔ اچھا، کوٗتاہ مَزٕ چھُ ییٚمِس محمد یوٗسُف ڈار صٲبنِس مسالَس آسان؟ واریاہ اَصٕل۔ واریاہ مَزٕ۔ کوٗتاہ چھُو تُہۍ دۄہَس کھٮ۪وان مسالہٕ؟ کٔژِ لَٹہِ چھِو کھٮ۪وان؟ ترٛیٚیہِ لَٹہِ۔ ترٛیٚیہِ لَٹہِ چھِو تُہۍ دۄہَس مسالہٕ کھٮ۪وان۔ چلو، شُکریہ۔ تہٕ ڈار صٲب، مےٚ ؤنۍ تو، یُس یہِ مسالہٕ چھُ، بَڑٕ بہتریٖن مسالہٕ، بہٕ چھُس پنٛنِس کیمرا مینَس وَنان، یہِ ہا یہِ مسالہٕ تھوڑا، یہِ ہٲیتو تُہۍ کِتھ کٔنۍ چھُو تُہۍ ژوٚٹ کَڑان، پَتہٕ کِتھ کٔنۍ چھُو تُہۍ ژۄچہِ منٛز ترٛاوان تہٕ کَتھ اندازَس منٛز چھُو تُہۍ بَنٲیِو تُہۍ؟ بیٚیہِ چھِ اکثر کران کٲم، اکثر چھِ مسالہٕ دِوان کم۔ بہٕ چھُس تِمن مسالہٕ والٮ۪ن دَپان، تُہۍ کٔرِو مہربٲنی، یُس اکھ بچہِ، اکھ غریٖب، اکھ لۄکُٹ مۄکُٹ یہِ مسالہٕ کھیٚیہِ۔ بَنٲیِو تُہۍ سپیشل مسالہٕ ژوٚٹ، یہِ کھیٚیہِ میون کیمرا مین مسالہٕ ژوٚٹ، یہِ گژھِ اَمہِ سۭتۍ تھوڑا چارٕج۔ آ، أمِس کٔرِو کٲم، أمِس دِیِو مسالہٕ بھرپوٗر۔ بِلکُل۔ کیٛازِ کم نہٕ کینٛہہ، کم نہٕ کینٛہہ۔ وٕچھِو حظ ناظریٖن، تُہۍ وٕچھِو یہِ محمد یوسف ڈار صٲب کِتھ کٔنۍ چھُ، کَتھ اندازَس منٛز چھُ یَتھ ژۄچہِ منٛز گۄڈٕ ژیٚٹِنۍ لاگان، تَمہِ پَتہٕ مسالہٕ، تَمہِ پَتہٕ بیٚیہِ ژیٚٹِنۍ، اَمہِ پَتہٕ گٔے یہِ یَتھ کاکدَس منٛز پیک، تِکیٛازِ یہِ چھُ ٹِشوٗ پیپر تہِ بَنان یہِ کاکُد، تہٕ اَمہِ سۭتۍ چھُنہٕ اَتھَس منٛز یِوان، تھٲیِو تُہۍ ییٚتنَس، اَمہِ سۭتۍ چھُنہٕ اَتھ تہِ گژھان مطلب خراب کینٛہہ، پَتہٕ چھُ ٹِشوٗ تہِ اَتھ بَنان۔ تہٕ بہرحال، تُہۍ ؤنۍتو، یِم یِم مسالہٕ وٲلۍ چھِ، باقٕے مسالہٕ وٲلۍ، سٲنۍ یار دوس بٲے بیٚیہِ تہِ بَناوان یہِ مسالہٕ، یِہِنٛدِ خٲطرٕ کیٛاہ میسیج؟ یِم کِتھ کٔنۍ ہیٚکن ساروی کھۄتہٕ اَصٕل مسالہٕ بَنٲیِتھ، یُتھ لُکَن لطافت یی، مَزٕ یی؟ یِم ہیٚکن اَمہِ سۭتۍ مسالہٕ بَنٲیِتھ کہِ اَتھ مسالَس چھِ لَگان میٹیٖریل، یُس کہِ میٹیٖریل گامَن منٛز چھُنہٕ میلان کینٛہہ۔ گامہٕ کٮ۪ن لُکَن چھَنہٕ عام پَتہ آسان کینٛہہ کہِ یہِ میٹیٖریل کیٛاہ۔ بہٕ وَنہٕ پَنٕنۍ کَتھ، شُپیَنَس منٛز چھُس بہٕ لگ بگ وٕچھان 15 مسالہٕ وٲلۍ، یِم دۄہَس مسالہٕ کٕنان۔ بہٕ ہٮ۪کہٕ نہٕ، تَتہِ چھُ مےٚ 15 منٛز باسان اَکھ مسالہٕ وول، ییٚمِس نِش بہٕ خود چھُس پانہٕ مسالہٕ کھٮ۪وان، تٔمۍ سُنٛد ناو تہِ ہٮ۪مہٕ نہٕ کینٛہہ، گولَس نِش چھُ آسان سُہ بِہِتھ۔ بِلکُل۔ کیٛازِ اگر بہٕ وۄنۍ تٔمۍ سُنٛد ناو ہٮ۪مہٕ تہٕ باقیَن دُکھ دِل۔ بہٕ تہِ چھُس نہٕ کَم مسالہٕ دۄہَس کٕنان کینٛہہ، بہٕ چھُس یوٚتَتھ یِوان، بہٕ ہٮ۪کہٕ 1 بَجہِ تہِ یِتھ، مگر لیٹ چھُس بہٕ اَمہِ موٗجوٗب یِوان کہِ مےٚ چھُنہٕ پَتہٕ مسالہٕ پوشان کینٛہہ۔ مےٚ گوٚو خٲلی 1 گھنٹہٕ ییٚتٮ۪تھ، مسالہٕ لوٚگ مۄکلٕنۍ، وٕنہِ چھِ شام یِنَے۔ تہٕ تِتھَے پٲٹھۍ چھُس بہٕ دَپان، اللہ تعالیٰ سوٗزِن تِمَن تہِ کاربار۔ میٹیٖریل أنِو، مسالہٕ والٮ۪ن چھِ پانَس پَے اَتھ کیٛاہ میٹیٖریل چھُ لَگان، مگر لاگان چھِنہٕ تِم کینٛہہ۔ اچھا، میٹیٖریل چھِ سارنٕے پَے، مگر لاگان چھِنہٕ کینٛہہ، یِم چھِ پونٛسہٕ بَچاونٕچ کوٗشِش کَران۔ آ، بِلکُل، لاگان چھِنہٕ تِم کینٛہہ۔ اگرے تِم دۄہَس رۄپیہِ 1000 چھِ زینان، تِم زیٖنِن 800، اگر 800 چھِ زینان، تِم زیٖنِن 700، مگر اَتھ لٲگِو، کیٛازِ یہِ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ کھٮ۪وان، یِمَن بَچَن گژھِ اَتھ مَزٕ یُن تہٕ اَتھ منٛز پوٗراوِ تہِ اللہ تعالیٰ۔ چلو ڈار صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ناظریٖن، تۄہہِ بوٗزوٕ یہِ کہِ مسالہٕ کِتھ کٔنۍ چھُ بَناوُن۔ مسالَس چھِ اگر کٔمی پیٖشی چھِ کینٛہہ روزان، سۄ چھِ روزان میٹیٖریَلٕچ۔ ییٚمہِ ساتہٕ تُہۍ کٔرِو آز برونٛٹھ، أسۍ کَرو یَتھ ڈِسٹرٛک کۄلگٲمِس منٛز کَتھ، خاص کر ڈِسٹرٛک کۄلگامہِ ایریِہٕچ، یُس زَن ڈِسٹرٛک کۄلگوم چھُ، اَتھ مُتعلِق کَرو أسۍ کَتھ۔ ییٚتہِ ٲسۍ کٔژتانۍ مسالہٕ وٲلی یَتھ سٲنِس ایریاہَس منٛز اوس، یُس زَن یَپٲرۍ چھُ پٮ۪وان یہِ، مطلب پٲریٖوَن سایڈ، پٲریٖوَن، نِلو، گوپال پورہ، ناما، یہِ چھُ واریاہ بوٚڑ ایریا۔ اَتھ منٛز اوس اَکھ مسالہٕ وول گژھان، سُہ تہِ اوس سکوٗٹی پٮ۪ٹھ مےٚ نظرِ گژھان۔ آز چھِ ہر کُنہِ گامَس منٛز ژور، پانٛژھ، شےٚ مسالہٕ وٲلۍ نیران۔ چلو، یہِ چھُ اللہ تعالیٰ ہَن دیُتمُت یِمَن روزگار، اَمہِ سۭتۍ گٔے، اَمہِ مسالہٕ بَناونہٕ سۭتۍ گٔے بے روزگٲری تہِ کَم۔ اگر پٔرۍمٕتۍ لیکھمٕتۍ لٔڑکہٕ ٲسۍ، یِم ٲسۍ بے روزگار، یِمو لوگ مسالہٕ بَناوُن تہٕ یِم چھِ مسالہٕ کٕنان تہٕ یِمَن چھُ اَمہِ سۭتۍ پَنُن روزگار پَکان۔ یِم چھِنہٕ پَگاہ بیٚیِس ماتحت گژھان رۄپیہِ 10 منٛگنہٕ خٲطرٕ کینٛہہ۔ تہٕ سٲنۍ روزِ یِہوٚے میسیج تمام یارَن دوستَن، تِمَن یِم زَن مسالہٕ بَناوان چھِ، تِم بَناون بَڑٕ بہتریٖن مسالہٕ یِتھَے کٔنۍ، تِم لاگن میٹیٖریل۔ اگر تِم 1000 چھِ دۄہَس زینان، تِم زینن 800 تہٕ مسالہٕ بَناون اَصٕل، تاکہِ لُکَن گژھِ زیادٕ زیادٕ حٲل مسالہٕ کھٮ۪نَس تہٕ یہِ بَڑِ یہِ کاربار تہٕ بے روزگٲری گژھِ اَمہِ سۭتۍ واریاہ کَم۔ باقٕے شُکریہ۔